شین گئی کس تام دو پیمتس کس دو گئی پتہ میں ہفتہ پیو شین بٹوار دو لوگن شین جمعہ پڑت لوگن نا گلمرگ ہوٹلس کمرہ یل پہلگام ہوٹلس کمرہ یل دس گندو شین لڑائی اللہ کتہ ہسا تم ہسا گیم گندان بس ونان شین لڑائی تک تم گھن تور ون ہسا گندو شینس اندر گیم یم گئی پن پان رسکہ من ترا انٹرٹینمنٹ کرنا خطر انجوائمنٹ کرنا ارے بھائی انجوائمنٹ زندگی کا نام نہیں ہے انٹرٹینمنٹ زندگی کا نام نہیں ہے زندگی کا مقصد ہے وَمَنْ يَعْمَلْ مِنَ الصَّالِحَاتِ مِنْ ذَكَرٍ أَوْ أُنثَى وَهُوَ مُؤْمِنٌ رب فرماون یل ژٕ اتھ سۭتۍ جوڑکھ رشتہ تیلہِ فَلَنُحْيِيَنَّهُ حَيَاتًا طَيِّبَةً تیلہِ دِمے زندگی ہنٛز مِٹھاس تیلہِ سا کانٛہہ تُلِن اتھ تھوٚد یُس دَپہِ مےٚ چھُ زندگی منٛز سکوٗن سکوٗن چھا کانٛہہ ونن مےٚ چھُنہٕ مکان مکان بنو مےٚ تہِ ژےٚ تہِ ساروٕے مکانس منٛز چھا سکوٗن کانٛہہ ونن یُس نہٕ دَپہِ مےٚ چھُنہٕ 2 لچھ 4 لچھ 5 لچھ بیلنس سکوٗنا کانٛہہ ونن یُس نہٕ ونہِ مےٚ چھِ 10 قمیٖض یزار بوٗٹھ چھِ رٮ۪تس لاگان اکھ جوان ریٚتۍ چھُ بدل انان میون نیٚچوٗ تہِ چون نیٚچوٗ تہِ ٹوٗپۍ چھُس بہٕ بدلاوان ہفتس منٛز اکھ ژٕ چھُکھ بدلاوان ہفتس منٛز اکھ موزٕ چھِ درجن واد گرِ فیسلٹیٖز چھِ تیٖژاہ بُخارِ چھِ الگ کانٛگرِ چھِ الگ پاور کمل چھِ الگ عام کملہٕ چھِ الگ حمام چھِ مکانس منٛز الگ نہ چھُ ماجہِ سکوٗن نہ چھُ مٲلِس سکوٗن نہ چھُ بٲیِس سکوٗن فیسلٹیٖز چھِ ایویلیبٕل واریاہ رۄب دَپان یہِ چھا حمامس منٛز سکوٗن یہِ چھا اتھ پاور کملہِ منٛز سکوٗن یہِ چھا سکوٗن أتھۍ 1 لچھ رۄپیہِ تہٕ 2 لچھ رۄپیہِ بیلنس تھاونہٕ سۭتۍ أتھۍ چھا سکوٗن سکوٗن چھُ ییٚلہِ ژٕ اعمال صالحاتن سۭتۍ رِشتہٕ جوڑہکھ ایمانس سۭتۍ رِشتہٕ جوڑہکھ زندگی ہنٛز مِٹھاس دِیہِ ذاتہِ پاکہِ حضرت اللہ جل جلالہ جل شانہ یُتُے یوت نہٕ کینٛہہ وَلَنَجْزِيَنَّهُمْ أَجْرَهُمْ بِأَحْسَنِ مَا كَانُوا يَعْمَلُونَ بیٚیہِ دِیہِ یتھ زندگی منٛز محنت کرنہٕ پتہٕ امیُک اصل اجر دِیہِ ییٚلہِ قیامتس انٛدر ژٕ واتِہکھ نٮ۪ماز أنِہِ برونٛہہ کُن پروردِگار اللہ اکبر اللہ اکبر ییٚمِس نٮ۪ماز آسہِ ییٚمِس سورہ بقرہ تہٕ سورہ آل عمران آسہِ فرمووُکھ الصلاۃ نورن ییٚمۍ نٮ۪ماز آسہِ رٲش کٔرمٕژ من حافظ علیہا کانت لہ نورن و برہان و نجات یوم القیامہ ترٛےٚ شکلہٕ دِ نٮ۪مازِ قیامس دۄہ پروردِگار کٔژ شکلہٕ گۄڈنِچ شکل دِیَس گاش گۄڈنِچ شکل دِیَس پاور روزِ نہٕ ونٛدس کینٛہہ اَسہِ ہسا چھُ ایویلیبٕل جنریٹر چھُنہ گرن منٛز جنریٹر مگر ہوتہِ چھُنہٕ جنریٹر کٲنٛسہِ تھوٚومُت نہ چھُ سولر چھا اِنوٲٹر چھا نہ اگر اِنوٲٹر لایٹ آسہِ نہٕ تتہِ مگر اکھ لایٹ چھِ فرمووُکھ ییٚمِس نٮ۪ماز آسہِ برابر أمِس دِی گاش تہِ امہِ نٮ۪مازِ ہُنٛد پروردِگار خیانت لہ نورُن وبُرہانُن دٔلیٖل آسٮ۪س سۭتۍ سرٹِفِکیٹ آسٮ۪س سۭتۍ أمِس آسہِ دٔلیٖل سۭتۍ مضبوٗط دٔلیٖل ہتہٕ سا بہٕ سیو نٮ۪مٲز وَن نجات أمِس دِی امے نٮ۪مازِ ہِنٛدِ ذٔریعہٕ نجات ذاتہِ پاکہِ حضرت اللہ ییٚمۍ نہٕ پوٚرمُت آسہِ اللہ اکبر سُہ کٔمِس سۭتۍ آسہِ مع قارون و حامان و عبی ابن خلفن سُہ آسہِ قارونس سۭتۍ سُہ آسہِ فرعونس سۭتۍ سُہ آسہِ حامانس سۭتۍ سُہ آسہِ عبی ابن خلفس سۭتۍ اگر ضروٗرت چھِ میون دُنیا گوٚژھ آباد میون آخرت گوٚژھ آباد دروٗسن سۭتۍ نٮ۪مازن سۭتۍ ذِکرِ سۭتۍ اعمال صالحاتن سۭتۍ تِلاوتس سۭتۍ یہِ کاروان تھٲیِہُن مضبوٗط تہٕ مُستحکم ییٚتٮ۪نَس تہِ ناد آسہِ میلان مخوٗژِو اللہ تعالیٰ کٔرِو پنٕنۍ رٲش تہٕ حِفاظت